السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے دوستو، آز چھِ أسۍ نٔیِس لیکچرس، لیکچر نمبر 7 چھُ آز قٲیدُک، یُس اَسہِ آز پَرُن چھُ ماشاء اللہ۔ اور تۄہہِ چھو پَیی کہِ یِم سٲنۍ یِم ویٖڈیو، یُس أسۍ یِم ویٖڈیو چھِ کھالان، یِم چھِ أسۍ کھالان فیس بُک پیجَس پٮ۪ٹھ تہِ اور بیٚیہِ چھِ کھالان یِم أسۍ یوٗٹیوٗبَس پٮ۪ٹھ تہِ، تاکہِ سٲری تُلَن اَمہِ نِش فٲیدٕ۔ کانٛہہ لالٕچ چھَنہٕ، اللہ تعالیٰ کٔرِنۍ رحم، بلکہِ ہر کُنہِ عملہِ ہُنٛد دارمدار چھُ نیتَس پٮ۪ٹھ۔ اگر أسۍ یہِ قوٲعد پَرناوان چھِ، ماشاء اللہ، یہِ چھُ اَسہِ اللہ تعالیٰ کی رضا کے لیے، اور آپ کو بھی سیکھنا ہے، تۄہہِ تہِ چھُو ہیٚچھُن خۄداے سٕنٛدِ رضا خٲطرٕ۔ ہاں، تو مطلب ماشاء اللہ، اللہ تعالیٰ ہن دِژ اَسہِ یہِ سہوٗلیت کہِ أسۍ ہٮ۪کو ماشاء اللہ گرِ بِہِتھ آز قرآن پاک پٔرِتھ یا قوٲعد پٔرِتھ۔ حالانکہِ بہتر چھُ گژھان اگر کٲنٛسہِ مولوی صٲبَس نِش گژھِ یا درسگاہَس منٛز گژھِ، واریاہ بہتر۔ تہٕ وۄنۍ چھِ تِمن نفرن خٲطرٕ یہِ آسان، یِم کُنہِ ڈِپارٹمنٹَس منٛز چھِ مطلب آوٕرۍ آسان، یِمن ٹایم چھُ یِوان، یا بِزنِس مین چھُ یا دُکاندار چھُ، یِتھَے کٔنۍ چھِ یا سٹوٗڈنٛٹ چھِ، یِمن نہٕ مطلب ٹایم چھُ یِوان کِہیٖنۍ درسگاہ گژھنَس، تِمن خٲطرٕ چھُ بہتریٖن چانس ہیٚچھنُک۔ تَوَے آو ماشاء اللہ ییٚمہِ، یُس یہِ کورس اَسہِ اُردو پٲٹھۍ تہِ سٲری لیکچر کھٲلۍ، قوٲعد کِتھ کٔنۍ چھِ پَرٕنۍ۔ انشاء اللہ اَمہِ پَتہٕ کَرو أسۍ قرآن پاک تہِ کنٹِنیوٗ انشاء اللہ، لیکن مےٚ دوٚپ نہ، کٲشِر زبانہِ منٛز تہِ گوٚژھ ماشاء اللہ سانٮ۪ن نوجوانَن یا یِم تہِ بٲے بُزرگ وٕچھن یا یِم تہِ ہمشیر وٕچھن، تِمن گوٚژھ یہِ سمجھ تَرُن، یِم تہِ مستوٗرات وٕچھن، تِمن گوٚژھ یہِ سمجھ تَرُن کہِ اَسہِ کِتھ کٔنۍ چھِ قوٲعد پَرٕنۍ تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو اَصٕل پٲٹھۍ مطلب قرآن پاک پٔرِتھ۔ تَمہِ خٲطرٕ چھِ مطلب گۄڈٕنٮ۪تھ آسان أکِس اِنسانَس قوٲعد ہیٚچھِنۍ۔ یہِ اوس مےٚ گۄڈٕنِکِس لیکچرَس منٛز وَنُن، تَمہِ ساتہٕ روٗد نہٕ یہِ تھوڑا دھیان کینٛہہ، اس لیے تَوَے ووٚن مےٚ یَتھ لیکچرَس منٛز۔ اور بیٚیہِ چھُ ضروٗری کہِ ہر کانٛہہ ویٖڈیو چھُ أکِس اِنسانَس وٕچھُن، تاکہِ یہِ دَپہِ نہ، یہِ الف با تا ثا چھُ مےٚ تَگان پَرُن، بہٕ کھَسہٕ مٔنٛزمِس قوٲعدَس پٮ۪ٹھ۔ نہ، بالکل، أمِس چھُ بالکل بیسِک پٮ۪ٹھ شروٗع کَرُن۔ اَکھ لیکچر تہِ چھُنہٕ سِکِپ کَرُن، ترٛاوُن کینٛہہ، بلکہِ اَکھ اَکھ لیکچر چھُ یَتھ منٛز قۭمتی آسان، چاہے سُہ تَگان آسہِ کٲنٛسہِ یا نہ آسہِ تَگان، بلکہِ بالکل چھُ بیسِک پٮ۪ٹھ شروٗعات پٮ۪ٹھ کَرُن۔ اور بیٚیہِ چھُ ماشاء اللہ تۄہہِ پَیی، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نوٚو چھِو، یہِ چھُ تھاوُن سبسکرایب کٔرِتھ۔ کَمہِ موٗجوٗب سبسکرایب کَرٕنۍ؟ تاکہِ ییٚمہِ ساتہٕ تہِ أسۍ قوٲعدَس ویٖڈیو رِلیٹِڈ کانٛہہ تہِ ویٖڈیو کھالو، تۄہہِ واتِوٕ نوٹفِکیشَن تَمِچ اور تُہۍ ہیٚکِو تَمہِ ساتہٕ آرام سان ویٖڈیو وٕچھِتھ۔ ٹھیٖک چھُ، انشاء اللہ أسۍ کَرو آز شروٗع۔ آز چھِ لیکچر نمبر 7، تختی نمبر چھِ 3، حرکات چھِ اَسہِ۔ حرکات چھِ وَنان زبر زیر پیشَس۔ زبر زیر پیشَس کیٛاہ چھِ وَنان أسۍ؟ حرکات۔ حرکات، یعنی کٲشِر پٲٹھۍ اگر وَنو حرکت کَرٕنۍ، یعنی ہر کانٛہہ حروٗف یُس چھُ آسان، الف، با، تا، ثا، یہِ چھُ آسان پننہِ پوزیشن پٮ۪ٹھ، لیکن ییٚمہِ ساتہٕ اَتھ حرکات چھِ پٮ۪ٹھ کھسان، حرکات چھِ یِوان دِنہٕ، تَمہِ ساتہٕ چھِ یہِ اَمِچ پوزیشن بدلان۔ مثال کے طور پر اگر یہِ الف چھُ، لیکن یا با چھُ ییٚتٮ۪ن، ییٚمہِ ساتہٕ با چھُ ییٚتٮ۪ن، اَتھ اگر زبر دِمو، یہِ بَنہِ با زبر بَ، گوٚو اَمِچ حرکت گٔے چینج۔ اور اگر أتھۍ باہَس دِمو تَلہٕ کَنۍ زیر، با زیر بِ، اگر أتھۍ باہَس دِمو پیش پٮ۪ٹھ کَنۍ، با پیش بُ، یعنی اَمِچ حرکت چھِ چینج گژھان۔ شارٹَس منٛز چھُ تۄہہِ یاد تھاوُن کہِ حرکات گٔے، حرکات چھِ أسۍ وَنان زبر زیر پیشَس، ٹھیٖک چھِ حظ؟ أسۍ پَرو قوٲعد، قوٲعدَس منٛز تَرِ اَسہِ اِنشاء اللہ پانَے سَمٕجھ حرکات کَتھ چھِ وَنان۔ زبر زیر پیشَس چھِ أسۍ حرکت وَنان، حرکات وَنان۔ زبر زیر پیش چھُ جلدی پٮ۪وان پَرُن تہٕ رَس تہِ چھُنہٕ پٮ۪وان کھیٖنچُن کینٛہہ۔ کھیٖنچُن مطلب کیٛاہ گوٚو؟ جلدی پَرُن مطلب کیٛاہ گوٚو یا کھیٖنچُن مطلب گوٚو؟ جلدی پَرُن مطلب گوٚو، یہِ چھُنہٕ جلد بٲزی منٛز پَرُن کینٛہہ، بلکہِ جلد پَرُن مطلب گوٚو، اگر یہِ چھُ ہمزہ زبر اَ، ہمزہ زبر آ چھُنہٕ پَرُن کینٛہہ، ہمزہ زبر اَ چھُ پَرُن۔ اور کھیٖنچُن تہِ ووٚن مےٚ، تھوڑا بھی نہ کھیٖنچے، یعنی رَس تہِ چھُنہٕ کھیٖنچُن۔ مطلب کھیٖنچُن کیٛاہ چھُ؟ ہمزہ زبر آ پَرو نہٕ کینٛہہ، ہمزہ زبر اَ پَرو، ٹھیٖک چھِ حظ؟ اور جلدی جلدی چھُ یہِ ادا یِوان کرنہٕ۔ بیٚیہِ چھُ یُس یہِ الف چھُ آسان، یہِ چھُ آسان ہمیشہِ خٲلی۔ اگر نہٕ الف خٲلۍ آسہِ کِہیٖنۍ، تیٚلہِ چھُنہٕ یہِ الف روزان کینٛہہ، تیٚلہِ چھِ أسۍ ہمزہ پَران۔ یہِ چھُ ماشاء اللہ، یِم نٔے چھِ، ماشاء اللہ، تِہِنٛدِ خٲطرٕ چھُ یہِ اَکھ نٔو کَتھ کہِ الف چھِنہٕ أسۍ پَران کینٛہہ، الف زبر اَ چھِنہٕ أسۍ زٕہٕنۍ پَران، بلکہِ الف چھُ خٲلی ییٚمہِ ساتہٕ آسہِ تیٚلہِ یی الف پَرنہٕ، نَتہٕ یی نہٕ الف پَرنہٕ کینٛہہ، بلکہِ یہِ چھُ اَمہِ ساتہٕ، یہِ چھُ بَنان ہمزہ اَمہِ ساتہٕ۔ اگر اَتھ زبر زیر یا پیش لوٚگ پٮ۪ٹھٕ، زبر زیر یا پیش لوٚگ پٮ۪ٹھٕ، تیٚلہِ چھِ یہِ تَمہِ ساتہٕ بَنان کیٛاہ؟ ہمزہ۔ ٹھیٖک چھِ حظ؟ ٹھیٖک چھُ، ماشاء اللہ۔ اور زبرٕچ آواز چھِ برٛونٛہہ ہیوٚر کُن کھسان، ہمزہ زبر اَ، ہیوٚر کُن چھِ لَمان، ہمزہ زبر اَ۔ اور اگر زیر لَگہِ، ہمزہ زیر اِ، ہمزہ پیش اُ۔ ٹھیٖک چھِ حظ؟ ماشاء اللہ۔ تہٕ أسۍ کَرو اِنشاء اللہ قوٲعد شروٗع۔ دیکھو بھائی، الف زبر اَ پَرو نہٕ وۄنۍ کینٛہہ، تیٚلہِ کیٛاہ پَرو؟ ہمزہ زبر اَ، ہمزہ زبر اَ، با زبر بَ، تا زبر تَ، ثا زبر ثَ۔ پوٗرٕ دھیان چھُ تھاوُن، یِم حروٗف کینٛہہ چھِ، یِم نہٕ اَسہِ تَگان چھِ پَرٕنۍ کِہیٖنۍ، یِم اَسہِ مطلب ہیٚچھِنۍ چھِ۔ ثا زبر ثَ، جیم زبر جَ، حا زبر حَ، خا زبر خ، دال زبر the. مےٚ ووٚن خے چھُنہٕ پَرُن کینٛہہ، سا چھُنہٕ پَرُن کینٛہہ، ثا چھُ پَرُن، ٹھیٖک چھِ حظ؟ ہا چھُنہٕ پَرُن کینٛہہ، حا چھُ پَرُن۔ اور ذال تہٕ ہا یُس چھُنہ، ذال تہٕ ثا، ثا تہٕ ذال چھُ أکسٕے جایہِ پٮ۪وان کَرُن۔ ثا، ذال، ذال زبر ذ، را زبر، را۔ را چھِ أسۍ ہمیشہِ موٚٹ پَران، کُنہِ حالتَس منٛز چھِ ییٚمہِ ساتہٕ زیٖر یَتھ تَل کَنۍ، تَمہِ ساتہٕ چھِ أسۍ پَران یہِ، مطلب، یعنی باریٖک، باریٖک مطلب گوٚو پتلی آواز منٛز چھِ أسۍ پَران، زٲوجہِ آواز منٛز، مگر ہمیشہِ چھِ أسۍ موٚٹ پَران ییٚمہِ ساتہٕ پیش زبر آسہِ یَتھ پٮ۪ٹھٕ یا خٲلی تہِ آسہِ، تَمہِ ساتہٕ چھِ أسۍ پَران را، را، را زبر، را۔ زا، زا ووٚن مےٚ، ییٚمہِ ساتہٕ آواز چھِ تھاوٕنۍ، یعنی سختی سان چھِ زا وَنُن۔ زا، سیٖن، شیٖن، صاد زبر، ص، ضاد زبر، ض، طا زبر، ط۔ تا تہٕ طا گوٚژھ نہٕ رَلُن کینٛہہ۔ تا تہٕ طا گوٚژھ نہٕ رَلُن۔ یہِ چھِ تا زبر تا، یہِ چھِ طا زبر ط۔ ٹھیٖک چھِ حظ؟ ظا زبر ظ، عین زبر ع، غین زبر غ۔ عین چھُ تھوڑا زیٹھراوُن تاکہِ یہِ نیرِ اَصٕل۔ عین، عین یا نوٗن چھُ عین ترٛیٚیو حروٗفو سۭتۍ بَنان عین۔ ٹھیٖک چھِ حظ؟ یہِ چھُ زیٹھراوُن تاکہِ آواز نیرِ رٕژ اَمِچ۔ صحیح۔ غین زبر غ، فا زبر ف۔ غٲن چھُنہٕ پَرُن کینٛہہ، کٲشِر پٲٹھۍ چھُنہٕ غٲن وَنان، غٲن چھُنہٕ پَرُن کینٛہہ، غین چھُ پَرُن، غین۔ فا زبر ف، فا وِزِ ووٚن مےٚ راتھ تہِ، یعنی وٕٹھ زٕ گٔژھۍ نہٕ رَلٕنۍ کینٛہہ، فا پیٚٹھِم وٕٹھ تہٕ بٔنِم دَنٛد گٔژھۍ رَلٕنۍ۔ قاف زبر ق، کاف زبر ک۔ یہِ کاف تہٕ یُس قاف چھُ، یُس مےٚ دۄنوَے ؤنۍ، یِم قاف تہٕ کاف، یہِ چھُنہٕ کیٖف کینٛہہ، یَتھ أسۍ مطلب کٲشِر پٲٹھۍ یا اُردو پٲٹھۍ کیٖف وَنان۔ یَتھ منٛز چھُنہٕ کیٖف یِوان قرآن پاکَس منٛز پَرنہٕ کینٛہہ، یَتھ منٛز چھُ کافٕے یِوان پَرنہٕ اور یہِ چھُ لۄکُٹ کاف۔ اور یہِ کاف چھُ موٚٹ پَہَم پٮ۪وان پَرُن، قاف، یہِ چھُ پٮ۪وان کاف پَرُن، ٹھیٖک چھِ حظ؟ لام زبر ل، میٖم زبر م، نوٗن زبر ن، واو زبر و، واو زبر و۔ پوٗرٕ تھٲیِو وُٹھَن کُن دھیان، کِتھ کٔنۍ چھُس بہٕ ادا کران۔ واو زبر و، ہا زبر ہ، ہمزہ زبر ا۔ وۄنۍ بَنیو الف تہِ ہمزہ، الف تہِ بَنیو وۄنۍ ہمزہ، کیٛازِ اَتھ پٮ۪ٹھ لٔج زبر، زیٖر یا پیش لَگہِ اَمہِ ساتہٕ، یہِ بَنہِ ہمزہ اور یہِ ہمزہ تہِ ہمزہٕے، ٹھیٖک چھِ حظ؟ یا زبر یا، یا زبر یا، ٹھیٖک چھِ حظ؟ وۄنۍ کَرو أسۍ مشق اِنشاء اللہ، مشقہِ منٛز تھٲیِو تُہۍ دھیان، مشق کِتھ کٔنۍ کَرو أسۍ۔ دال زبر د، را زبر ر، سین زبر س، د ر س، ودع، واو زبر و، دال زبر د، عین زبر ع، ودع، عین زبر ا، با زبر ب، دال زبر د، عبد، کاف زبر ک، سین زبر س، با زبر ب، کسب، دال زبر د، خا زبر خ، لام زبر ل، دخل، با زبر ب، لام زبر ل، غین زبر غ، بلغ، واو زبر و، جیم زبر ج، دال زبر د، وجد، سین زبر س، جیم زبر ج، دال زبر د، سجد۔ ٹھیٖک چھا؟ وۄنۍ وٕچھِو تُہۍ بۄنہٕ کَنہِ، زبر، اچھا، دالَس پٮ۪ٹھ ییٚمہِ ساتہٕ زبر آسہِ نا، کو تھوڑا بھی نہیں کھینچنا ہے۔ اور دال زبر د، اور یا را زبر ر، یِتھ کٔنۍ أمِس چھُ نا ییٚتہِ د ر س لیوٚکھمُت، د ر س، د ر س۔ اور گۄڈٕنٮ۪تھ چھِ دال، را، سیٖن، ییٚلہِ ترٛٮ۪نوٕنی پٮ۪ٹھ أسۍ زبر زبر دِمو، پَتہٕ چھِ أسۍ یِم رَلاوان، پَتہٕ چھِ یہِ وٲڈ اَکھ بَنان د ر س۔ ٹھیٖک چھِ حظ؟ ماشاء اللہ، اُمید چھِ اِنشاء اللہ تۄہہِ آسیو لیکچر، ماشاء اللہ، اَصٕل مَزٕ آمُت لیکچر بوزنَس۔ تہٕ اِنشاء اللہ اُمید چھِ، تُہۍ ٲسِو پٔتِم لیکچر تہِ وٕچھان۔ تہٕ اِنشاء اللہ زیادٕ کھۄتہٕ زیادٕ چھُ شِیر کَرُن، تاکہِ ہر کانٛہہ بوے ہیٚکہِ اَمہِ نِش فٲیدٕ تُلِتھ۔ تہٕ آز کہِ لیکچرَس منٛز یُتُے، اِنشاء اللہ مِلو أسۍ صُبحن اِنشاء اللہ نٔیِس لیکچرَس سۭتۍ۔ تیُت کال خدا حافظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔